Assalamu alaikum warahmatullahi wabarakatuh, dear students. Welcome to PSYM Education Zone Mower. As you know that our topic map is in progress. Today we are going to learn about the components of a map. And using some topics, Ahmad Poris, map, types of maps, the Poris. The input for which us, as a topic, is such components of a map. And using map, Shasa, maps, whose components to. And using maps, maps as a man, this is a map is three component. X is on a distance, dim is on a direction, trim is on a symbol. And distance, direction, to symbol, I'm guessing a map is three component. Musha is going to say distance, cap, good. And us, which I am going to use the defined map, map is on a good drawing. You must have a drawing, you have an sore entire world. And isn't drawing using a sore world, yeah, world of part, yeah, country, Kaspach on a S, some fit car, I guess paper sheet is bad. So, let's just when I have to go, yes, sure, drawn to maps are drawn to reduce the scale. And map is going drawn and map is going to reduce the scale. Suppose, Missal, I guess the Iskaro come, I guess the Indio may have been a book, Kaspach, Kaspach, so India have on a scale. M موجب کیا چھ اس کرا کرم ایم موجب چھ اس وچا سپوز مثال اس کیش نارتھ پر ساؤتھ اس تان کیش ڈائریکشن ساؤتھ ایسٹ پر ویسٹ اس تان کیش اس ڈائریکشن اینڈ ڈسٹنس ڈائریکشن کی ڈسٹنس کیش اس نارتھ پر ساؤتھ اس تان ایسٹ پر ویسٹ اس تان کوز ڈسٹنس چھ اس اس بیری ڈسٹنس اس مینا پچ ای ڈسٹنس اس ریڈیوس کرا ڈسٹنس کتن چھ اس ریڈیوس کرا سپوز اگر زن اس نارتھ پر ویسٹ اس تان مثال نارتھ پر ساؤتھ تان چھ اس سپوز اس چھ 100 کلومیٹر یا 10 کلومیٹر اس کرا کم اس نیما 1 کلومیٹر اس چھ 1 سینٹی میٹر اس برابر مثال 7 سینٹی میٹر 7 کلومیٹر 1 سینٹی میٹر اس برابر 7 کلومیٹر نت 1 سینٹی میٹر اس برابر 5 کلومیٹر 1 سینٹی میٹر اس برابر 10 کلومیٹر تیم حساب چھ اس بناوا پتہ میپ یعنی تیم حساب چھ اس ڈسٹنس نیما تو ات کن چھ اس میپ ماک مس مثال کاغذ پر ہکن فٹ کرت یا مثال اگر زن سیم دے وچھو میپ اگر زن اس ورلڈ ان ورلڈ ہکن اس کاغذ شیٹ اس پر ان کی ام خاطر کیا چھ اس کرن خاطر چھ اس کرن کم مثال کی سا ایکچول ڈسٹنس آسا تو سو چھ اس ریڈیوس کرن پچھ ہا سو ریڈیوس کر کا پہ بیٹ میپ اس پر یا کاغذ پر چھ ہا سو ڈسٹنس ریڈیوس کر تو سپوز اگر اس وچھو مثال اس کرن کم اس ہا میپ اس پر اس میپ ہو اس نیما 10 کلومیٹر چھ آسا اس میپ اس پر ڈسٹنس suppose to is 10 kilometer distance is very distance is kara kam distance is nemo is nemo is distance is nemo is map is better so 10 centimeters is barabar 10 kilometer and it can chaka is map draw kare to asan kya chi is asan ratio is distance distance is one so ratio between the actual distance on the ground and the distance shown on the map and is kya chama actual distance kya chama asa ground is pet to pat kya distance kush chama is map is pet and use the imuk ratio so ratio kya chana chana misal is agar is one 1:10 and agar is use as a cause pet to cause pet as 1 centimeter use as a issue yani ground level pet as 10 kilometer to ach kona is yes go ڈسٹنس یعنی کہ ڈسٹنس کیا چھ اسہ امی موجوب ضروری تکیاز اگر زن اس ڈسٹنس مزاو کہ ہیکو سور ایریا مثال کاغذ شیٹس پہ کرت کہین یعنی تم مطلب اگر اس معمولی گام تہ ولیج تہ تھو کاغذس پہ یا اس بناو یعنی امہ خاطر تہ ڈسٹنس پہ ضروری اتھے کن اگر اس وچھو مثال اس کرا کام اس نیما 10 سینٹیمیٹر زٕ سینٹی میٹر چھِ نِوان أسۍ کَتھ پٮ۪ٹھ میپَس پٮ۪ٹھ یُس ایکچُوَل ڈِسٹَنٕس چھُ آسان سُہ چھُ آسان 10 کِلوٗمیٖٹَر پَتہٕ یُس بیٚیہِ أسۍ وٕچھان چھِ اَتھ ریشو ریشو کیٛاہ چھِ آسان 1:5 یعنی کہِ یُس ہَسا زٔمیٖنَس پٮ۪ٹھ چھُ یُس اَسہِ ایکچُوَل ڈِسٹَنٕس چھُ یہِ ہَسا چھُ 5 کِلوٗمیٖٹَر یعنی یُس ہَسا اَسہِ ییٚتہِ چھُ نِمٕژ ڈِسٹَنٕس ہَسا چھُ 1 سینٹی میٖٹَر 1 سینٹی میٖٹَر ہَسا چھُ رِپرٛزَنٹ کَران 5 کِلوٗمیٖٹَر تہٕ اَتھ چھِ أسۍ وَنان ڈِسٹَنٕس یِتھَے کٔنۍ یُس پَزَن أسۍ یہِ ڈِسٹَنٕس چھِ ہاوان کَتھ منٛز سَپوز أسۍ یَتھ أسۍ وَنان چھِ سُمال سِکیل تہٕ لارٕج سِکیل میپ یُس سُمال سِکیل تہٕ لارٕج سِکیل میپ کیٛاہ چھُ آسان اَسہِ مِثال اگر زَن اَسہِ تھاوُن آسہِ کانٛہہ لارٕج کَنٹِنٮ۪نٛٹ بوٚڑ بار کانٛہہ کَنٹِنٮ۪نٛٹ ہاوُن یا کَنٹرٛی ہاوُن أسۍ میپَس پٮ۪ٹھ یا پیپرَس پٮ۪ٹھ ہاوُن یہِ کَنٹرٛی پَتہٕ کیٛاہ چھِ أسۍ کَران تَتھ کٲم اگر أسۍ وَنو مِثال 5 سینٹی میٖٹَر ہَسا چھُ یُس زَن میپَس پٮ۪ٹھ 5 سینٹی میٖٹَر چھُ یہِ ہَسا چھُ کَران رِپرٛزَنٹ 5 کِلوٗمیٖٹَر کَمہِ گرٛاوُنٛڈ لٮ۪ولہِ ہُنٛد تہٕ اَتھ چھِ أسۍ وَنان سُمال سِکیل سُمال سِکیل میٖنٕز یعنی یہِ چھُنہٕ آسان تیوٗت ڈِٹیلٕڈ کینٛہہ تِکیٛازِ یِتھ پٲٹھۍ أسۍ کَنٹرٛی ہاوُن یا کانٛہہ کَنٹِنٮ۪نٛٹ ہاوُن یہِ بَنہِ تیوٗت ڈِٹیلٕڈ میپ چھُنہٕ یہِ بَنان کِہیٖنۍ یعنی اَتھ منٛز ہٮ۪کو نہٕ أسۍ پوٗرٕ ڈِٹیلٕز ہٲیِتھ کینٛہہ
امہ برعکس اگر زن کرو لکٹ اک ٹاؤن اکھ یا گام نمون ولیج نمون یعنی کنٹیننٹس تو ٹاؤنس یا کنٹری تو ٹاؤنس یا ولیج ات مز کتہ فرق اگر زن ات ہاو یعنی پانچ سینٹی میٹر پانچ سینٹی میٹر ہسا رپرزینٹ کر کتہ پانچ ہاتھ میٹر یعنی پانچ ہاتھ میٹر ہسا ہاؤ کس پانچ سینٹی میٹر ہسا ہاؤ پانچ ہاتھ میٹر تو تم مطلب گو یعنی کہ اتنا کم اتن تیوت ایریا ہاؤ کہین اتنا مثال اخ ڈیٹیل اتھ سوری ڈیٹیل أنت یعنی یہ بنان اکھ ڈیٹیلڈ میپ اتھ ونان سکول لارج سکیل میپ یعنی اگر أسۍ وچھو سکیل سکیل کیا تھوان یہ پانچ سینٹی میٹر برابر پانچ کلو میٹر پانچ ہاتھ میٹر تو پانچ ہاتھ کلو میٹر یہ کران کم یہ ہاؤن پانچ سینٹی میٹر ہسا پانچ ہاتھ میٹرس یعنی یہ ہاؤن پانچ سینٹی میٹر کتنا پانچ ہاتھ میٹر یہ کتنا ہاؤن پانچ ہاتھ کلو میٹر مگر اگر پہ یہ ریشو وچھو یعنی اس یہ پانچ سینٹی میٹر من پانچ ہاتھ کلو میٹر گھن فکس مگر بوڑھ بار کنٹینٹ ہیکو نئے کہ یعنی سوری کنٹینٹ ہیکو نا ڈیٹیل ہیت کی اتنا توے ہسا گو سمال سکیل میپ تک یہ پور ڈیٹیل کہین ات من تم آئی ڈیٹیلس اگر ام برعکس کرو کم یہ نمو پانچ سینٹی میٹر پانچ ہاتھ میٹرس برابر مثال اگر گام میپ نمو ات نمو پانچ سینٹی میٹر پانچ ہاتھ میٹر اگر زن پہ اکوئی کلو میٹر آپ پانچ دس سینٹی میٹر یہ میپ بنان تو ات من ہاں کہ ہاتھ مثال ہیکو یہ فکر مز تک وچت سپوز اگر لیفٹ سائڈ وچھو لیفٹ سائڈ لارج سکیل میپ اگر رائٹ سائڈ وچھو رائٹ سکیل سائڈ سمال سکیل میپ مثال اگر یہ وچھو یہ کیا ہے مثال یہ اگر سٹیٹس یعنی یہ میپ سکیل میپس سیم سیم کیا مثال اگر یہ نمت پانچ ہاتھ سینٹی میٹر برابر پانچ سینٹی میٹر پانچ ہاتھ کلو میٹر مگر اگر یہ نمو یہ پانچ کلو میٹر برابر کتنا پانچ سینٹی میٹر برابر پانچ ہاتھ میٹر مگر یہ کیا اخ لکٹ ایریا لکٹ ایریا میپ نمت یہ ہاں پریت کھانا چیز ہاتھ یعنی پہ ہاؤ سٹریٹس تیت یعنی ہیکو بلڈنگس تک اکہ ہاتھ یعنی ہیکو روڈس تیت یعنی ہیکو پہ مین کا مارکیٹ پلیس سہ ہاتھ یعنی سکولس آتے ہوں ہات مگر یہ ہاں صرف ایریا یوت ہات یعنی ایریا مین یہ ٹیکساس ہات یہ ایریا یوت مثال یا بیا کھانا جائے ات من ہات بلڈنگ نکان روڈ ہات تو نکان ہات سکول تو نکو پارکنگ پلیس ہات یہ ونان سمال سکیل میپ تو یہ ات مجھے لارج سکیل تو سمال سکیل میپ یعنی ات مزن یہ ڈسٹنس وچان تو اس سو نیکسٹ ٹاپک نیکسٹ ٹاپکس مجھے وچھو ان شاء اللہ اس دم تک ونان ڈریکشن آف دا میپ تو وچھو ان شاء اللہ نیکسٹ ٹاپکس مجھے.